اوٚتامَتھ ییٚمہِ وِزِ حضرت موسیٰ چھُ دستِ مُبارک تھوٚد تُلان، خۄداوندِ کریٖم چھُ کران دُعا مستجاب تہٕ بارانِ رحمت چھُ عطا کران، مگر اَمہِ دۄہ چھُنہٕ باران گژھان نٲزِل کِہیٖنۍ۔ حضرت موسیٰ چھُ خۄدایَس کُن آلو کران، اے میانہِ پروردگار، کیٛاہ حض وجہ کہِ آز چھُنہٕ میون دُعا قبوٗل گژھان کِہیٖنۍ؟ دوٚپُس، یا موسیٰ، اس لیے چھُنہٕ چون دُعا وٕنکیٚس بہٕ قبوٗل کران کِہیٖنۍ، تِکیٛازِ اَتھ مجمعس منٛز چھُ اکھ سُہ گۄناہ گار یُس واریاہ گۄناہ چھُ کران، مگر گۄناہو نِش چھُنہٕ پتھ پھیران کِہیٖنۍ۔ یوٚتامَتھ نہٕ سُہ اَمہِ منٛز سُہ کڑان، سُہ بدکار اَمہِ منٛز کڑہن، توٚتامَتھ گژھِ نہٕ چون تہِ دُعا مستجاب کِہیٖنۍ۔ دوٚپُس، خۄدایا، بہٕ کِتھ پٲٹھۍ کڑن؟ دوٚپُس، ژٕ کر حض اعلان۔ دوٚپُکھ، یَتھ منٛز چھُ گۄناہ گار اکھ، ییٚمہِ سٕنٛدِ سببہٕ بٲرِش چھَنہٕ نٲزِل گژھان، سُہ نیرِ نٮ۪بر۔ الرحمن الكريم، وهو أصدق الصادقين وقول الحق. بسم الله الرحمن الرحيم. إن تجتنبوا كبائر ما تنهون عنه ونكفر عنكم سيئاتكم وندخلكم مدخلا كريما. صلوات۔ معزز حاضرین، برادران اسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ابتداہس منٛز تمام حمد، ثنا، تعریف خداوند کریم سٕنٛدِ ذاتِ مقدس خٲطرٕ، بیٚیہِ درود و سلام محمد و آلِ محمدن پٮ۪ٹھ، بیٚیہِ درود و سلام اہلِ بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن مخلص صحابن پٮ۪ٹھ۔ بیٚیہِ پروردگار عالم تھٲیِن تمام مومن مومناتن دین و دنیا باصحت سلامت، بیٚیہِ بجا تہٕ آباد۔ یِم مریض چھِ جایہِ جایہِ ہسپتالن منٛز، حاضرین گرن منٛز، سانٮ۪ن گرن منٛز، حاضرینن سان خدا کٔرِن سارنٕے شفایہِ کامل عطا۔ یِم وٕنکیٚس مظلوم چھِ دُنیاہَس منٛز جایہِ جایہِ، ایران، عراق، شام، بحرین، یمن، لبنان، فلسطین، شام، خداوند کریم کٔرِن تِمن مظلومن تمہِ ظلمہٕ نِش رہٲیی نصیب۔ خدا کٔرِن تِہنٛدٮ۪ن قٲتلن، یِم شامس منٛز وٕنکیٚس قتل و غارت چھِ کران، امریکہ، ایران، امریکہ، اسرائیل ہٮ۪تھ، باقٕے دشمنان اہل بیت ہٮ۪تھ، خدا کٔرِن تِمن نیست و نابود۔ خداوند متعال کٔرِن ایرانس، تمام عراقس، یِم زن مومنات چھِ، حزب اللہ، حماس، خدا کٔرِن تِمن نصرت و فتح عطا۔ خداوند متعال کٔرِن اَسہِ انشاءاللہ آیندٕ یہِ ماہِ مبارک رمضان باصحت سلامت ایماندٲری سان، خضوع خشوع سان بیٚیہِ نصیب۔ صلوات بر محمد و۔ اللہ تبارک و تعالیٰ چھُ قرآن پاکس منٛز ارشاد فرماوان، سورہ نساء، آیت نمبر 31۔ ارشاد سپدان، "ان تجتنبوا کبائر"، اگر ہسا تُہۍ بڑیو گۄناہو نِش اجتناب کٔرِو، تجتنبوا یعنی پتھ روٗزِو، کِہیٖنۍ کٔرِو نہٕ بٔڑۍ گۄناہ۔ ما تنہون عنہ ونکفر عنکم سیئاتکم۔ تِمو گۄناہو نِش کٔرِو تُہۍ پتھ اجتناب، یِمو نِش تۄہہِ آمُت چھُ منع کرنہٕ۔ پتہٕ یِم تُہنٛدۍ لۄکٕٹۍ لۄکٕٹۍ گۄناہ چھِ، تِمن یِیو تۄہہِ معاف کرنہٕ۔ یعنی لۄکٹٮ۪ن گۄناہن کرِ بخشٲیش پروردگار عالم۔ وندخلکم مدخلا کریما۔ پروردگار عالم ہسا چھُ تۄہہِ عزتہٕ کِس مقامس منٛز دٲخل کرن وول، عزت دِنہٕ وول، اکرام دِنہٕ وول۔ گوٚو اول یہِ کہِ ییٚتٮ۪ن چھُ ارشاد سپدان خۄداے سٕنٛدِ طرفہٕ کہِ تۄہہِ چھُو بڑیو بڑیو گۄناہو نِش چھُ روزُن پتھ۔ بٔڑۍ گۄناہ چھِنہٕ ہرگز قطعی طور انجام دِنۍ کِہیٖنۍ۔ تَتھ صوٗرتَس منٛز اگر یِم اَسہِ لۄکٕٹۍ لۄکٕٹۍ گۄناہ چھِ گژھان، لغزش چھِ گژھان، تِمَن کَرِ پروردگار عالم درگُزر تہٕ عفو۔ ییٚتہِ آیہِ مُبارکَس منٛز چھُ یہِ تہِ یِوان لَبنہٕ کہِ گۄناہ چھِ دۄیہِ قٕسمٕکۍ۔ اَکھ گوٚو لۄکٕٹۍ گۄناہ، بیٚیہِ چھِ بٔڑۍ گۄناہ، گۄناہانِ کبیٖر تہٕ گۄناہانِ صغیٖر۔ دۄیہِ قٕسمٕکۍ گۄناہ چھِ۔ گۄناہہِ کبیٖرن متعلق چھُ فرماوان امام جعفر صادق علیہ الصلوۃ والسلام، الکبائر التي اوجب اللہ عز وجل علیہا النار۔ امام صادق علیہ الصلوۃ والسلام فرماوان اصول کافی منٛز، الکبائر التي، یِم ہسا بٔڑۍ گۄناہ چھِ، اوجب اللہ عز وجل علیہا النار، تِہنٛدِ خٲطرٕ چھُ سزا یِم بٔڑۍ گۄناہ کرن نارِ جہنم۔ یعنی یُس بٔڑۍ گۄناہ کرِ، نارِ جہنم چھُ تِہنٛدِ خٲطرٕ۔ وۄنۍ چھُ اَسہِ ییٚتٮ۪ن یہِ تہِ وٕچھُن کہِ بٔڑۍ گۄناہ کٕم چھِ۔ بڑٮ۪ن گۄناہن ہٕنٛز چھِ اَسہِ وۄنۍ نالیج تہِ تھاوٕنۍ۔ بڑٮ۪ن گۄناہن مُتعلق چھُ اَسہِ پرُن، تحقیٖق تہِ کرُن، تِکیازِ خۄدا نخواستہ أسۍ گژھو نہٕ بڑٮ۪ن گۄناہن منٛز مُبتلا گژھٕنۍ کینٛہہ۔ وٕچھ حظ، بڑیو گۄناہو، بٔڑۍ گۄناہ، گۄناہہِ کبیٖر تقریٖباً چھِ آمٕتۍ 70 آس پاس تہِ بیان کرنہٕ۔ أڑۍ چھِ لیکھان 40 تہِ، أڑۍ چھِ لیکھان 70 تہِ چھِ آس پاس گۄناہہِ کبیٖر، یِمن ہُنٛد تذکُر اَسہِ میلان چھُ۔ خاص کر اگر أسۍ کانٛہہ کِتاب رجوع کرو، بہتریٖن کِتاب چھِ آیت اللہ دستغیب رحمتہ اللہ علیہ، گۄناہہِ کبیٖرٕچ چھِ تِمو کِتاب اکھ لیٖچھمٕژ۔ تَتھ منٛز چھُ تِمو تِمن گۄناہہِ کبیٖرن ہُنٛد تذکُر کوٚرمُت، ذِکِر کٔرمٕژ، بیٚیہِ تَتھ توضیح تہِ دیُتمُت۔ گۄناہہِ کبیٖرن مُتعلق علمیت حٲصِل کرنہٕ خٲطرٕ چھُ اَسہِ بہتر کہِ اگر أسۍ گۄناہہِ کبیٖرہ کِتابہِ ہُنٛد مُطالعہ کرو۔ اچھا، وۄنۍ یُس مطلب تھوڑا بہت ذہنس منٛز أسۍ تھاوو گۄناہہِ کبیٖر کٕم چھِ، گۄڈٕنیتھٕے چھُ گۄناہہِ کبیٖر ناحق کانٛہہ قتل کرُن، یہِ چھُ گۄناہہِ کبیٖر۔ سوٗد کھیوٚن، یہِ چھُ گۄناہہِ کبیٖر۔ جنگہٕ منٛز ژلُن، اسلٲمی جنگ آسہِ، جہاد آسہِ، تمہِ منٛزٕ ژلُن۔ زِنا کرُن، یہِ تہِ چھُ گۄناہہِ کبیٖر۔ یا عقوق الوالدین، یعنی تِم بچہِ یِمن سۭتۍ مول تہٕ موج اظہارِ ناراضگی کرِ یا پنُن پان تِمن نِش جُدا کرِ، یا یس مول موج ناراض آسہِ، یا ییٚمِس مٲلِس تہٕ ماجہِ اولاد اذیت تہٕ آزار واتنایہِ، یہِ تہِ چھُ بوٚڑ بار عظیٖم گۄناہ۔ غیبت کرٕنۍ، یہِ تہِ چھُ بوٚڑ گۄناہ، گۄناہہِ کبیٖرو منٛز بوٚڑ بار گۄناہ۔ حسد، یہِ تہِ چھُ بوٚڑ گۄناہ۔ تکبر، یہِ تہِ چھُ گۄناہہِ کبیٖرہ۔ تَمہِ پتہٕ چھِ واریاہن گۄناہن ہٕنٛز وضاحت آمٕژ کرنہٕ۔ وٕچھ حظ، ییٚمہِ ساتہٕ أسۍ وٕچھو، گۄناہ معنی کیٛاہ گوٚو؟ گۄناہ معنی گوٚو خۄدایس سرکشی کرٕنۍ، نافرمٲنی کرٕنۍ، فرار سپدُن، مُجرم سپدُن۔ یعنی خۄداوندِ مُتعالن چھِ أسۍ بنٲومٕتۍ، پروردگارِ عالمن چھِ نِشاندہی کٔرمٕژ یِمن چیٖزن ہٕنٛز، ہے، یہِ نہ چھُنہٕ ژےٚ کرُن کینٛہہ۔ اگرے یہِ ژٕ کرکھ، یا چھِ گۄناہہِ کبیٖر، اَمہِ نِش ہا چھُ روزُن پتھ۔ وۄنۍ اگر کانٛہہ شخص تِم چیٖز کرِ، گۄناہہِ کبیٖر چھُ، نارِ جہنمُک چھُ مستحق۔ صلوات بر محمد و آل۔ یا گۄناہہِ کبیٖر، گۄناہن چھِ یہِ تہِ معنی لیکھان کہِ گۄناہ ہسا گوٚو خۄداوندِ کریٖمس نِش گژھُن دوٗر، ثواب مطلب گوٚو خۄدایس گژھُن نزدیٖک۔ یہِ تہِ چھُ اکھ معنی آمُت ژارنہٕ۔ وٕچھ حظ، اگر کانٛہہ شخص گۄناہو نِش پتھ روزِ، بڑیو گۄناہو نِش پتھ روزِ، مثلاً یِم زن بیان چھِ آمٕتۍ کرنہٕ، یِمن ہُنٛد تھوڑا بہت مےٚ تۄہہِ اِشارٕ تہِ دیُت، یُس یِمو گۄناہو نِش پتھ روزِ، یا یِم زن گۄناہ آز معاشرس منٛز چھِ گژھان، گۄناہہِ کبیٖر، گۄناہہِ عظیٖم، تِم تہِ چھِ اتھ منٛز یِوان، یِمن ہُنٛد مےٚ ذِکِر کٔر نہٕ کہِ مثلاً ڈرگ ایڈکشن، ڈرگ استعمال کرُن، چرس استعمال کرُن، شراب چیوٚن یا کٲنٛسہِ ہُنٛد حق کھیوٚن، کانٛہہ کُنہِ تہِ قٕسمہٕ حق کھیٚتن، سُہ معموٗلی اَکُے دیٖنار ٲسۍتن، اَکُے دِرہم ٲسۍتن، اَکُے آنہٕ ٲسۍتن، یہِ چھُ حرام۔ اَکُے توٚملہٕ پھوٚل ٲسۍتن کٲنٛسہِ ہُنٛد، ژوٗرِ کھیٚیہِ، ژوٗر کرِ، یہِ چھُ فعلِ حرام۔ وٕچھ حظ، اَمیُک اثرات کیٛاہ چھُ پٮ۪وان؟ أسۍ چھِ گۄڈٕنیتھٕے یِمو گۄناہو سۭتۍ خۄدایَس نِش دوٗران، خۄدا پروردگارِ عالمَس نِش چھِ أسۍ دوٗران گۄناہو سۭتۍ۔ یِمو سۭتۍ چھُ سون وجوٗد خطرس منٛز پٮ۪وان۔ یِمو سۭتۍ چھُ سون وجوٗد خطرس منٛز پٮ۪وان۔ یعنی خۄدا چھُ یژھان میون بندٕ گژھِ روزُن محفوٗظ تہٕ موٗجوٗد، مگر ییٚمہِ ساتہٕ بہٕ گۄناہ چھُس کران، میون وجوٗد ہیٚکہِ نہٕ موٗجوٗد تہٕ محفوٗظ روٗزِتھ، میون وجوٗد ہیٚکہِ تباہ تہٕ برباد گٔژھِتھ۔ یعنی دُنیاہَس منٛز گوٚو أتھۍ اَمہِ بُرٕ اثرات چھی، سۭتۍ سۭتی ٲخرتَس منٛز پٮ۪ن اَمِکۍ واریاہ بُرٕ اثرات، اگر بہٕ گۄناہَن منٛز مُبتلا گژھٕ، گۄناہَنہِ کبیٖرَن منٛز گژھٕ مُبتلا۔ ولو کہِ گۄناہَنہِ صغیٖرَن منٛز چھَس کانٛہہ گُنجٲیِش، مگر گۄناہَنہِ کبیٖرَن منٛز چھَنہٕ کٕہٕنۍ گُنجٲیِش۔ گۄناہَنہِ کبیٖرَن منٛز چھُ اَسہِ قطعی طور پَتھ روزُن۔ گۄناہَنہِ کبیٖرہ چھُنہٕ اَسہِ انجام دیُن، تِکیٛازِ اَمِکۍ بُرٕ اثرات چھِ یِوان لَبنہٕ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ وٕچھو، یُس یہِ گۄناہ گار اِنسان گۄناہ چھُ کران، أمۍ سٕنٛز حیثیت کیٛاہ چھِ معاشرَس منٛز یا پیش پاک پروردگار؟ مثلاً، اکھ باغ اکھ چھُ، أسۍ نِمو یِہوٚے مثال، باغ اکھ چھُ، أکِس باغس چھُ مٮ۪وٕ، أکِس باغس چھُ مٮ۪وٕ، مگر اَتھ باغس، اَتھ مٮ۪وَن چھُ ؤتھمٕتۍ کیٚمۍ، اَتھ چھِ بٮ۪مارِ گٔمٕژ، سکیب گوٚمُت۔ بیٚکہِ طرفہٕ چھُ بیٛاکھ باغ، یَتھ منٛز دوا پٲشی تہِ چھِ آمٕژ کرنہٕ، سَگ تہِ چھُس آمُت دِنہٕ، کٹٲے تہِ چھَس آمٕژ کرنہٕ، گُڈٲے تہِ چھَس آمٕژ کرنہٕ، مٮ۪وٕ تہِ چھُس درٛامُت اَصٕل۔ آیا بٮ۪مارِ دار باغس چھا زیادٕ پگاہ یِوان اَسہِ خریٖدار قۭمَتھ یا باپٲرۍ کِنہٕ ہُتھ باغس یَتھ بالکل صاف شفاف مٮ۪وٕ آسہِ؟ یَتھ صاف مٮ۪وٕ آسہِ، تَتھ چھُ یِوان خریٖدار تہِ اَصٕل۔ یَتھ مٮ۪وٕ آسہِ گُڈٲے، یَتھ محنت آسہِ آمٕژ کرنہٕ، یُس اِنسانن آسہِ کوٗشِش کٔرمٕژ یا بٮ۪ماریو نِش محفوٗظ تھاونہٕ خٲطرٕ آسہِ اَتھ دوا پٲشی تہِ کٔرمٕژ، مٮ۪وٕ تہِ آسہِ اَصٕل درٛامُت، تَتھ یی خریٖدار تہِ اَصٕل، مٮ۪وٕ تہِ نیرٮ۪س اَصٕل، فٲیدٕ تہِ یِیَس اَصٕل۔ یِتھَے پٲٹھۍ یُس گۄناہ گار اِنسان چھُ، أمِس چھَنہٕ پیشِ پاک پروردگار بالکلٕے وُکَتھ روزان کِہیٖنۍ۔ أمۍ سُنٛد عزت چھُ گژھان ختم۔ روزِ محشرس منٛز آسہِ أمِس سۄ بدبو یِوان، فرشتہٕ آسن ونان، "یہِ کٔرِو جلدی جلدی اَسہِ نِش دوٗر۔" اہلِ محشر آسن ونان، "یہِ کٔرِو جلدی اَسہِ نِش دوٗر، تِکیٛازِ اَسہِ چھِنہٕ یہِ بدبو گژھان برداش۔" ییٖژاہ آسہِ أمِس گۄناہ گارس بدبو یِوان۔ صلوات بر محمد۔ گۄناہَنہِ، یِم زَن أسۍ گۄناہ انجام چھِ دِوان، وٕچھ حظ، اَمیُک اثر چھُ پٮ۪وان معاشرَس پٮ۪ٹھ تہِ، اَمیُک اثر چھُ پٮ۪وان اِنسان سٕنٛدِ زِندگی پٮ۪ٹھ تہِ۔ یُس اِنسان زیادٕ زیادٕ گۄناہ روزِ کران، گۄڈٕنیتھٕے رِزق چھُ کم گژھان، رِزقس منٛز چھِ أمِس گژھان کمی، بے برکتی چھِ گژھان، برکت چھنہٕ روزان کِہیٖنۍ۔ بیٚیہِ بُتھِچ رونق چھِ أمِس ختم گژھان، بُتھیُک نوٗر چھُ أمِس ختم گژھان۔ یُس زَن گۄناہَن منٛز مُبتلا گژھِ، مثلاً یُس زَن زِناہَس منٛز مُبتلا گژھِ، یُس زَن حرام خوری منٛز مُبتلا گژھِ، وٲنٛس چھَس کم گژھان، بُتھِچ رونق چھَس کم گژھان، برکت چھَس کم گژھان۔ وۄنۍ اگر نہٕ أمۍ سٕنٛدِ زِندگی منٛز یِم اثرات یِن لبنہٕ، رٮ۪وایتن منٛز چھُ لیکھِتھ، یِنہٕ وٲلِس نسلس منٛز یِن یِم اثرات لبنہٕ، مُمکِن چھُ بچہِ نیرِ فاسق، فاجر، ژوٗر نیرِ، ڈاکوٗ نیرِ، قٲتِل نیرِ، کانٛہہ نتہٕ کانٛہہ تباہ تہٕ بربٲدی چھُ یہِ گۄناہ ہاوان۔ امہِ گۄنہٕکۍ اثرات چھِ ظٲہِر گژھان۔ گرس منٛز چھُ بے برکتی گژھان، گرس منٛز چھُ سکوٗن روزان، آرام چھُنہٕ روزان کِہیٖنۍ، ییٖتیٛاہ ییٖتیٛاہ زیادٕ گۄناہ گژھان۔ اس لیے کہِ خداوندِ متعال سٕنٛدٮ۪ن قونوٗنن بالکل خلاف ورزی چھِ گژھان، یہِ کہِ ییٚمہِ ساتہٕ گۄناہ زیادٕ زیادٕ چھِ گژھان۔ وٕچھ حظ، اتٮ۪ن دِمہٕ بہٕ بیٛاکھ مثال۔ خدایَن چھُ ووٚنمُت، یوٗتاہ تُہۍ ماحولس حفاظت کٔرِو، یوٗتاہ تُہۍ صاف صفٲیی تھٲیِو، کُلٮ۪ن تھٲیِو صفٲیی، دٔریاوَن تھٲیِو صفٲیی، مٲدانَن تھٲیِو صفٲیی، پانَس اِرد گِرد تھٲیِو صفٲیی، تیوٗتاہ روزِ تۄہہِ صحت تہِ اَصٕل، تیوٗتاہ روزِ عرشہِ پٮ۪ٹھ باران تہِ وَسان۔ اَتھ یی نہٕ تبدیٖلی کِہیٖنۍ۔ مگر ییٚمہِ ساتہٕ أسۍ خداوندِ کریٖم سٕنٛدٮ۪ن قونوٗنَن ادلہِ بدل کَرو، خدایَن چھُ ووٚنمُت آب تھٲیِو صاف۔ اَسہِ ترٛوو آبَس منٛز تمام گندگی، یہِ زَن وٕچھان چھُ، مُشاہدٕ چھُ کران۔ اَسہِ ترٛوو یَتھ آبَس منٛز تمام ڈرین، ڈایپر، ژھۄٹھ، یہِ حظ یہِ ٹایلیٹٕچ یہِ، یہِ حظ یہِ باتھ روٗمَن ہُنٛد یہِ تمام غلاظت ترٛٲو اَسہِ یِمَن یہِ أتھۍ کُن۔ دۄہ کھۄتہٕ دۄہ چھا یہِ آب اَسہِ نِش دوٗرٕے گژھان کِنہٕ نزدیٖک چھُ یِوان؟ دۄہ کھۄتہٕ دۄہ چھِ أسۍ آبہٕ نِش محروٗم گژھان۔ وۄنۍ وٕچھِو تُہۍ یُہُس تہِ کۭتیٛاہ کۭتیٛاہ ناگ گٔے تِم خۄشِک، یِم نہٕ آز تامَتھ ٲسۍ گٔمٕتۍ خۄشِک کِہیٖنۍ۔ اَمہِ کھۄتہٕ ہیٚکہِ حالات بدتر گٔژھِتھ کہِ آبہٕ قطرٕ خٲطرٕ ترسو أسۍ کہِ کاش اَسہِ آبہٕ قطرٕ بَنہِ ہے، أسۍ چٮ۪مہو ترٛیش۔ اگر نہٕ أسۍ اَتھ آبَس کَرو قدر کِہیٖنۍ، اس لیے کہِ یہِ کیٛازِ چھُ گژھان؟ اس لیے أسۍ چھِ خداوندِ کریٖم سٕنٛدٮ۪ن قونوٗنَن کران ادلہِ بدل۔ اچھا، یہِ تہِ چھُ قرآن اور ساینس تہِ چھُ یِہوٚے، یوٗتاہ یتھ زٔمیٖنس پٮ۪ٹھ روزِ نا ماحول ٹھیٖک، تیوٗتاہ روزِ عرشہِ پٮ۪ٹھ تہِ رحمتہِ باران۔ یوٗتاہ زٔمیٖنس پٮ۪ٹھ تغیرات گژھان، پٮ۪ٹھ تہِ گژھِ باران۔ باران پیٚیہِ نہٕ کِہیٖنۍ۔ یعنی ییٖتیٛاہ گۄناہ زیادٕ گژھن، ییٖتیٛاہ گۄناہ زیادٕ گژھن، یوٗتاہ گۄناہ گار زیادٕ مُجرِم سپدِ، بے حیا، بے شرم سپدِ، تیوٗتاہ چھُ خۄداوندِ کریٖم غضب تہِ أمِس پٮ۪ٹھ کران۔ خۄداوندِ کریٖم کرِ أمِس پٮ۪ٹھ غضب۔ مطلب، مےٚ چھُ کوٚرمُت تُہنٛدِس خدمتس منٛز یہِ عرض پتھ کُن، مگر تۄہہِ کرٕ بہٕ ییٚتٮ۪ن یہِ بیٚیہِ اکہِ لٹہِ گوش گُزار کہِ گۄناہن ہُنٛد اثر کیٛاہ چھُ پٮ۪وان۔ حضرت موسیٰ سٕنٛزِ وِزِ علیہ الصلوۃ والسلام، تِہنٛزِ وِزِ گوٚو باران چھُنہٕ پٮ۪وان کِہیٖنۍ، روٗد چھُنہٕ پٮ۪وان، قحط سٲلی گٔے پٲدٕ۔ ییٚلہِ قحط ووٚتھ حضرت موسیٰ سٕنٛزِ وِزِ، وۄنۍ چھِ لُکھ پریشان، دَپان، وۄنۍ کیٛاہ کَرو؟ وٕچھ حظ، یہِ چھُ گۄناہَن ہُنٛد اثر۔ وٕچھتو تُہۍ، گۄناہ گارَس کوتاہ چھُ پروردگارِ عالم ناپسنٛد کران، تہٕ تَمہِ پتہٕ توبَس کوتاہ چھُ خۄداوندِ کریٖم پسنٛد کران۔ اَتٮ۪ن چھُ اَسہِ متوجہ سپدُن۔ حضرت موسیٰ علیہ الصلوۃ والسلام نِش گٔے کینٛہہ نفر، دوٚپہَس، یا کلیم اللہ، چھُکھ نا ژٕ وٕچھان، باران تہِ گوٚو بنٛد، قحط سٲلی ؤژھ، أسۍ حظ چھِ، سٲنۍ زندگی چھِ گٔمٕژ وبال، مُشکِلاتن منٛز چھِ گٔمٕتۍ گرفتار۔ لہذا ژٕ حظ چھُکھ خۄداے سُنٛد مُقرب پیغمبر، خۄداے سُنٛد ٹوٹھ بنٛدٕ، خۄداے سُنٛد ٹوٹھ نبی۔ ژٕ کر حظ دعا تاکہِ خۄداوندِ کریٖم اَسہِ پٮ۪ٹھ کرِ نٲزِل بارانِ رحمت۔ حضرت موسیٰ چھُ یِمن وَنان، پگاہ یِیِو تُہۍ فلٲنۍ مٲدانس منٛز، تَتہِ منٛگو أسۍ خۄدایس بارانِ رحمت، خۄداوندِ کریٖم کرِ عطا باران۔ گژھان چھِ تَتھ مٲدانس منٛز، لۄکٕٹۍ بٔڑۍ سٲری گٔے جمع، مستورات۔ حضرت موسیٰ چھُ نماز پران، اَمہِ پتہٕ چھُ دستِ مبارک تھوٚد تُلان بارانہٕ خٲطرٕ، مگر باران چھُنہٕ پٮ۪وان۔ اوٚتامَتھ ییٚمہِ وِزِ حضرت موسیٰ چھُ دستِ مبارک تھوٚد تُلان، خۄداوندِ کریٖم چھُ کران دعا مستجاب تہٕ بارانِ رحمت چھُ عطا کران، مگر اَمہِ دۄہ چھُنہٕ باران گژھان نٲزِل کِہیٖنۍ۔ حضرت موسیٰ چھُ خۄدایَس کُن آلو کران، اے میانہِ پروردگار، کیٛاہ حظ وجہ کہِ آز چھُنہٕ میون دعا قبوٗل گژھان کِہیٖنۍ؟ دوٚپُس، یا موسیٰ، اس لیے چھُنہٕ چون دعا وٕنکیٚس بہٕ قبوٗل کران کِہیٖنۍ، تِکیٛازِ اَتھ مجمعس منٛز چھُ اکھ سُہ گۄناہ گار یُس واریاہ گۄناہ چھُ کران، مگر گۄناہو نِش چھُنہٕ پتھ پھیران کِہیٖنۍ۔ یوٚتامَتھ نہٕ سُہ اَمہِ منٛز سُہ کڑان، سُہ بدکار اَمہِ منٛز کڑہن، توٚتامَتھ گژھِ نہٕ چون تہِ دعا مستجاب کِہیٖنۍ۔ دوٚپُس، خۄدایا، بہٕ کِتھ پٲٹھۍ کڑن؟ دوٚپُس، ژٕ کر حظ اعلان۔ دوٚپُس، یَتھ منٛز چھُ گۄناہ گار اکھ، ییٚمہِ سٕنٛدِ سببہٕ بٲرِش چھَنہٕ نٲزِل گژھان، سُہ نیرِ نٮ۪بر۔ دوٚپنَس، تٔمِس تَرِ پانَے فِکرِ، تٔمِس گژھِ پننہِ جایہِ پانَے احساس تہٕ سُہ نیرِ نٮ۪بر۔ حضرت موسیٰ چھُ اعلان کران، ہو، بارانہ چھُنہٕ وسان کِہیٖنۍ، لہذا یَتھ منٛز چھُ فلٲنۍ قٕسمُک گۄناہ گار، سُہ نیرِن نٮ۪بر۔ یہِ گۄناہ گار کَتہِ چھُ؟ أتی یِمنٕے منٛز۔ یہِ چھُ پننہِ جایہِ سونٛچان، یہِ چھُ دَپان، باران چھُنہٕ میانے سۭتۍ وسان کِہیٖنۍ، دعا چھُنہٕ میانے ذٔریعہٕ، میانے وجہ سۭتۍ قبوٗل گژھان کِہیٖنۍ۔ وۄنۍ کیٛاہ چھُ یہِ پننہِ جایہِ سونٛچان؟ یہِ چھُ دَپان، بہٕ نیرٕ نٮ۪بر، ییٖتٮ۪ن لُکن منٛز یِمہٕ بہٕ منٛدٕ چھاونہٕ کہِ یہِ چھُ سُہ گۄناہ گار۔ وۄنۍ چھُ دَپان، وۄنۍ روزا ییٚتھۍ مجمعس منٛز، مگر بارانِ رحمت گژھِ نہٕ نٲزِل، لُکھ گژھن مزیٖد گرفتار۔ یعنی وۄنۍ پھسیو یہِ، یہِ گوٚو گِردِ آبس منٛز۔ یا أسۍ چھِ وَنان، یہِ گوٚو تذبذبُک شِکار، پریشان، نہ چھُس وۄنۍ ژلنس وار، نہ چھُس اَتٮ۪ن روزنس وار۔ مگر پننہِ جایہِ چھُ یہِ خۄدایس أتۍ اَتھٕ تُلان تھوٚد، خۄدایا، ژٕ چھُکھ غفور رحیٖم، چانٮ۪ن خزانن منٛز گژھِ نہٕ کمی۔ خۄدایا، چٲنۍ خزانہٕ چھِ بٔڑۍ۔ خۄدایا، بہٕ چھُس چون لۄکُٹ مۄکُٹ بندٕ اکھ۔ خۄدایا، میٲنِس اَتھ یِمن گۄناہن کر تہٕ مغفرت۔ اے خۄداے، میانٮ۪ن یِمن گۄناہن کر تہٕ عفو۔ اے خۄداے، مےٚ رچھ تہٕ وٕنکیٚس لاج۔ اے خۄداے، مےٚ رچھ تہٕ وٕنکیٚس شرم۔ ییٚمہِ ساتہٕ یہِ پھٕٹمتہِ دِل چھُ خۄدایس منٛگان، خۄداوندِ مُتعال چھُ وَنان حضرت موسیٰ، یا موسیٰ، منٛگ حظ دعا، بہٕ کرٕ بہٕ چون دعا قبوٗل۔ حضرت موسیٰ چھُ دستِ مُبارک تھوٚد تُلان، خۄداوندِ کریٖم چھُ کران بارانِ رحمت عطا۔ وۄنۍ بارانِ رحمت عطا چھُ کران، اَمہِ پتہٕ چھُ حضرت موسیٰ، اَتہِ ما درٛاو کٕہٕنۍ؟ حضرت موسیٰ چھُ وَنان، اے میانہِ خۄداے، ییٚتہِ نہ حظ درٛاو نہٕ کٕہٕنۍ۔ کیٛاہ سبب چھُ کہِ دعا گوٚو مستجاب؟ دوٚپنَس، یا موسیٰ، تٔمۍ گۄناہ گارن کوٚر توبہٕ بصدقِ دِل، لہذا تٔمۍ کوٚر مےٚ سۭتۍ وعدٕ، أزکہِ پٮ۪ٹھ گژھِ نہٕ سُہ یِمن گۄناہن منٛز مُبتلا کِہیٖنۍ۔ پھٕٹمتہِ دِلہٕ، لہذا میون رحمت تہِ چھِ وسیع، مےٚ کوٚر تٔمۍ سٕنٛدٮ۪ن گۄناہن عفو۔ وۄنۍ حضرت موسیٰ چھُ أمۍ اَتٮ۪ن وٕچھان، دوٚپنَس، اے میانہِ خۄدایہِ، وۄنۍ حظ کوٚرتھن ژےٚ دعا کوٚرُتھ قبوٗل، بارانِ رحمت تہِ ترٛوو، وۄنۍ ہاوتن مےٚ سُہ گۄناہ گار کُس چھُ۔ دوٚپُس، نہ، اے میانہِ نبی، ییٚمۍ وٕچھ، وۄنۍ وٕچھتو خۄدا کوٗتاہ چھُ ستار العیوب، خۄدا کوٗتاہ چھُ سانٮ۪ن عٲبن پردٕ پوشی کران۔ دوٚپنَس، اے میانہِ نبی، ییٚمہِ وِزِ سُہ گۄناہ گار اوس، تَمہِ وِزِ تہِ کوٚڑُم نہٕ سُہ، تَمہِ وِزِ تہِ منٛدچھووُم نہٕ کِہیٖنۍ۔ وٕنکٮ۪س چھُ مےٚ سُہ خاص مُقرب بنٛدٕ، وٕنکٮ۪س تہِ منٛدچھاوَن نہٕ کِہیٖنۍ۔ لہذا وننُک مقصد چھُم یہِ کہِ أسۍ چھِ وٕنکٮ۪س دُعا منٛگان بارانہٕ خٲطرٕ، روزگار خٲطرٕ، اولادو خٲطرٕ، بٮ۪مارن شفا یٲبی خٲطرٕ، سانٮ۪ن مُشکلات آسان گژھنہٕ خٲطرٕ۔ کیازِ چھُنہٕ سون دُعا مستجاب گژھان؟ آیا أسۍ چھِنا مُسلمان؟ آیا أسۍ چھِنا شیعہ؟ آیا أسۍ چھِنا مومنن منٛز؟ نہ، اکھ وجہ ہیٚکہِ یہِ ٲسِتھ کہِ گۄناہ چھِ زیادٕ گژھان۔ اور أسۍ چھِ مُشاہدٕ کران، گژھان چھُ گۄناہ زیادٕ معاشرس منٛز۔ وٕچھ حظ، شراب خوری تہِ چھِ آز چلان۔ وۄنۍ چھِ دۄہ کھۄتہٕ دۄہ ییٚتِچ بے غٲرت حکوٗمت، تِم چھِ دۄہ کھۄتہٕ دۄہ بیٚیہِ الاوُڈ کران بیٚیہِ شراب دُکان۔ یوٗتاہ احتجاج کٔرِتھ، یوٗتاہ مذمت کٔرِتھ، توتہِ چھُنہٕ تِمن کانٛہہ شرم تہٕ حیا گژھان۔ بہرحال، تِمن چھُنہٕ لُکن سۭتۍ کانٛہہ غرض و غایت۔ تِمن چھُ پنُن دُکان چلاوُن، تِمن چھُ مقصد پونٛسن سۭتۍ، تِمن چھُ مقصد ٹوٗرِسٹن سۭتۍ۔ کٔشیٖرِ ہٕنٛدٮ۪ن کیٛاہ گژھِ، کیٛاہ نہٕ گژھِ، تِمن چھُنہٕ اَتھ سۭتۍ مقصد کِہیٖنۍ۔ بیٚیہِ وٕچھتو تُہۍ تَمہِ پتہٕ چرسُک کارٕبار کوتاہ چھُ گژھان وٕنکیٚنس، ڈرگُک کارٕبار کوتاہ چھُ گژھان وٕنکیٚنس، بے حیٲیی، بے شرمی، زِنا، بدکٲری کۭژاہ چھِ وٕنکیٚس گژھان۔ گوٚو، اَسہِ پیٚیہِ مانُن کہِ اکھ وجہ چھُ یہِ تہِ، گۄناہ چھِ زیادٕ گژھان، بے حیٲیی چھِ، بے شرمی زیادٕ گژھان، ییٚمہِ کہِ سببہٕ سٲنۍ دُعا چھُنہٕ مستجاب گژھان۔ لہذا پروردگار عالم کٔرِن سانٮ۪ن گۄنہن گُزران۔ بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق.